پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز چھُ 6 نومبر، شہدائے جموں۔ کٲشُر عوام یژھِ پژھِ مناوان ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یِمن شہیدن ہٕنٛز یاد مناونس پٮ۪ٹھ روٚٹ چھُ آمُت کرنہٕ، مگر آزاد کٔشیٖر پٲکِستان تہٕ دُنیاہکٮ۪ن دوٚیمٮ۪ن حصن منٛز روزن وٲلۍ لُکھ چھِ 6 نومبر 1947 کٮ۪ن تِمن شہیدن یاد کران، یِم أکِس سٲزشہِ تحت جمع آیہِ کرنہٕ۔ پتہٕ چھُ ڈوگرٕ فوج، ہندوستٲنۍ فوج تہٕ انتہا پسند ہیٚنٛدۍ یِہُنٛد قتلِ عام کران۔ جوٚمیُک یہِ قتلِ عام چھُ دوٚیمہِ جنگِ عظیٖم پتہٕ نسل کُشی ہُنٛد گۄڈٕنیُک واقعہ، یتھ منٛز لچھِ بٔدۍ مُسلمان شہید چھِ یِوان کرنہٕ۔ مُدعا تہٕ مقصد چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛز اکثریت اقلیتس منٛز بدلاوٕنۍ۔ 1947ک یہِ سانحہ چھُ انسٲنی تٲریٖخس منٛز یتھ خطس اندر اکھ سیاہ دبہٕ، یُس بھارتہٕ کِس جمہوریت کِس بُتھِس پٮ۪ٹھ چھُ دُنیاہس ونان کہِ بھارت چھُنہٕ کانٛہہ جمہوریت سیکولر مُلک کینٛہہ، بلکہِ چھِ اکھ انتہا پسند ہندو ریاست، ییٚتہِ 1947 پٮ۪ٹھٕ 2000 تام ژھیٚپہِ ژوٗرِ، مگر 2000 پٮ۪ٹھٕ یوکُن فاشسٹ انتہا پسند ہیٚنٛدۍ ننہِ وانہٕ مُسلمانن ہُنٛد خوٗن کران چھِ تہٕ بھارتس اکھ ہندو راشٹر بناونہٕ خٲطرٕ مُسلمانن ہٕنٛدِ نسل کُشی خٲطرٕ غٲر انسٲنی پالیسی ورتاوان چھِ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس تٲریٖخس منٛز چھُ جوٚمِس منٛز سپدن وول یہِ قتلِ عام یِمن شہیدن ہٕنٛز یہِ تٲریٖخ سۄنہٕ سٕنٛزِ میٖلہِ سۭتۍ لیکھٕنۍ لایق۔ سُہ دۄہ تہٕ یہِ دۄہ چھُ کٲشُر عوام بھارتی غٲصبیت تہٕ جبرس خلاف پنٕنۍ تٲریٖخی مزاحمت جٲری تھٲوِتھ واضح کران بالعموم دُنیا تہٕ بالخصوص بھارتس پٮ۪ٹھ کہِ أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتہٕ بھارتہٕ کِس جبری قبضس تل قناعت کٔرِتھ۔ أسۍ تھاوو پننیو شہادتو تہٕ قۄربٲنیو سۭتۍ یہِ تحریٖک توٚتامَتھ جٲری، یوٚتامَتھ نہٕ أسۍ آزٲدی ہٕنٛز منزِل پراوو۔ ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز کہِ عالمی برادری نِیہِ بھارتہٕ کٮ۪ن مُسلِم دُشمن عزٲیمن ہٕنٛز سام۔ تتھ نوٹس نِتھ یِیہِ بھارتی حکوٗمتس خلاف عالمی سطحس پٮ۪ٹھ کاروٲیی کرنہٕ۔ کٲشرِس عوامس سۭتۍ سپدِ انصاف، کٲشُر عوام ترٛایہِ آزٲدی ہٕنٛدِس فضس منٛز پھرٛٹھ۔ ویسے تہِ چھُ کٲشُر عوام پننٮ۪ن شہیدن ہٕنٛدِس مُقدس مِشنس پٮ۪ٹھ قٲیِم، چاہے یِم 1931ک شہید چھِ، 1947 یا پٔتمٮ۪ن 36 ؤرین دوران پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کرن وٲلۍ۔ کٲشُر چھُ یِہنٛدِس مِشنس پٮ۪ٹھ آز تہِ کاربند۔